شو أبدهم درس سرقة الزهرة کوشش ژور کریں سرقة گئی ژور ژور کریں یتھ منز اگر تہ یاد آس پتہ اس وچھاو یتھ منز یس زن یہ لام چھ لام چھ مظاہرس پیٹھ داخل گژھت اتھ مجزوم بناوان یعنی جزم دیوان تہ ام پتہ چھ یہ اتھ نفی کران بیس بناوان یہ اتھ قابل اتھ کہ یہ دیوان ماجب مانا مثلاً ذہبا وچھان چھ اس ذہبا گو سہ گو یعنی وہ گیا تمہ سات مظاہرے آنو اس مثلاً یذہب وہ جاتا ہے جائے گا ام پتہ تمہ سات ونو اس لم یذہب ام سے بنی وہ نہیں گیا سہ گو نہ کہ یعنی توے ونو اس ذہبا اس اگر اس انو بت ما ما ذہبا وہ سہ گو نہ کہ یہ سا تیتھے برابر کت پہ لم یذہب تو یتن وچان ات وچھان اس اخ زہ سطر گوڈنچ وچھ اس ام پتہ وچھان اس خالد خالد ونان آئنا ذہب الزہر کت گو پوش یعنی کت گئی پوش من قطف الوردہ کم پھٹرو کیا گلاب البستانی باغوان کیا چھ ونان مالی دپان واللہ اس واو چھ وچھان اس واو القسم یعنی اس اللہ ام پتہ ات چھ مجبور بناوان کس واو تو ام سی تران فکری یہ سا چھ قسم یہ اتن ہاو واللہ اللہ تعالیٰ سن قسم لیس لی علم چھن میں علم کی یعنی میں چھن پائی کی انا لم اکتف میں فٹرون کی ولم انظر احدن بے نوچ میں کان لم انظر میں وچ نہ یہ گژھ ماجس کن پتہ کن خالد خالد ونان احضر راشدا وچھو تو یہ پہ تھو یاد اش وچھان ہزارا ہزارا گو ہو گو حاضر وہ حاضر ہوا ات مظاہرہ وچھان اس یا حضور کچھ حاضر گسان یا گچ ام پتہ چھ امیک مزید فعل تات مز چھ اس حمزہ گسان زائد احضارا چھ حاضرا گو وہ حاضر ہوا سو گو حاضر احضارا گو تیم کور حاضر اس نے حاضر کیا کانہ چیز کور تیم حاضر گوئی در وچھان چھ احضارا یہ مزید ات کیا بتام حمزہ یہ وچھان چھ چھرلان وزن اسلما اسلما یسلم تات مظاہرہ یسلم اتھے پر چھوان تک امر چھ اسلم اتھے پر چھوان مصدر چھ اسلام اتھے پر چھوان اس احضارا اخ بین تیل مظاہرہ یوہ زیرو کیا بین یوہ زیرو امہ سی ہوں تھی فرق کر پٹمس تہ یاد یہ حضر یہ یو حضر ات پہ اسلم یسلم احضرا یو حضر گو سہ حاضر کران ام پتہ اگر امر وچو احضر اسلم حاضر کر اتھے پہ احضار حاضر کر اسلام گو سہ بنت مزدر یتن وچھان چھ اس خالد چھ ونان احضر راشدن دپان ژٕ کرن حاضر کس کرن حاضر راشد راشد کرن ژٕ حاضر و احضر سلما بیٚیہِ کرن حاضر ژٕ کس سلما احضر البستانی راشدن و سلما حاضر کوٚر باغوانن راشد بیٚیہِ سلم ہما ہزارا تم زٕ گٔے حٲضر اتہِ سیٚود ہزارا وا واقع بیٚیہِ ٹھٔہرِ خالد خالد چھُ ونان لیس ہُنا زہر چھِنہٕ ییٚتٮ۪ن پوش
ہونا گو یہاں من قطف منکما کم پھٹرو تہ دیو منس منکما کیا گو مرا تہ دیو منس راشد راشد چھ ونان انا لم ادخل الجنینتا الی الان یہ انا لم ادخل پتہ چھ لام زیر آمت امہ موجب دن تکیاز الجنینا اتھ چھ رلاو تمہ موجب چھ زیر آمت دن انا لم ادخل الجنینتا بچاس ن باغی چس لکتس باغس منز الی الان ونیک تن کی یعنی بہ نسا چاس ون ونیک تن کی ولم آخذ اخذا یاخذ آخذ ولم آخذ الظہر مے نیو ن پوش کی اخذا مش یہ سلمہ سلمہ چھ ونان و انا لم انظر بیٚیہِ مےٚ وُچھ نہٕ الیوما آزٕ ہُنا زہرتن کانٛہہ پوشا ییٚتہِ وُچھ نہٕ مےٚ آزٕ کانٛہہ پوش ولم اقرب من الزہری آ یہِ چھُ اخذا یُس چھُ ییٚمہِ ساتہٕ اخذا فعل چھُ اتھ چھُ حمزہ گۄڈے ییٚلہِ أسۍ اتھ مُضارع پرو یا کُزو ییٚمہِ ساتہٕ ونُن آسہِ بہٕ مثلا از ہا بہٕ بہٕ کیاہ وَنہٕ اتٮ۪ن آخذو آخذو بجاے یِم زٕ حمزہ جمع گٔژھِتھ چھِ اتھ یِوان کیاہ تراونہٕ مد گوٚو آخذو یہِ چھُ مُضارع اچھا دپان سلمان ولم اقرب بہٕ گٔیس نہٕ قریٖب مِنا زہرِ پوشس خالد خالد چھُ ونان ہاضا عجیٖب یہِ ہسا چھُ عجیٖب البستانی لم یکتف باغوانن پھٹرو نہٕ کینٛہہ و انت یا راشد لم تاخذ اور ژٕ اے راشد ژےٚ تہِ نیوٗتھ نہٕ کینٛہہ و انت یا سلما اے بیٚیہِ ژٕ اے سلما لم تنظوری ژےٚ وٕچھُتھ نہٕ کینٛہہ اتٮ۪ن چھِ وۄنۍ اکھ کتھ تھاوٕنۍ یاد نظارا ینظر تنظورینا سۄ اکھ مونس چھکھ وٕچھان یا وٕچھکھ تۄہہِ تزہبیٖنا چھُ تجلسیٖنا چھُ یِتھے پٲٹھۍ تنظورینا ییٚمہِ ساتہٕ بہٕ اتھ لمبہٕ دٲخل کرو أسۍ چھِ وٕچھان یہِ چھُ سُہ فعل یتھ فعلس پٔتۍ کِنۍ نوٗن چھُ اعرابی یعنی نوٗن اعرابی چھُ اعراب موٗجوٗبٕے آو یہِ نوٗن تھاونہٕ پنُن چھُنہٕ اتھ یہِ کینٛہہ ییٚمہِ ساتہٕ لم چھِ یہِ دِہے جزم مگر ییٚمہِ ساتہٕ نوٗن اعرابی مُضارِس پٔتۍ کِنۍ آسہِ جزمہٕ بجاے گیٖرِ سُہ نوٗن کیاہ گژھِ گوٚو یہِ نوٗن یُس ییٚتٮ۪ن چھِ یہِ گیٖرِ تیٚلہِ کیاہ روزِ لم تنظوٗری گوٚو ژےٚ مونسن وٕچھُتھ نہٕ کینٛہہ وانتی یا سلما لم تنظوٗری اور ژٕ اے سلما ژےٚ وٕچھُتھ نہٕ کینٛہہ وۄنۍ اَنا آیزن لم اکھ تہِ مےٚ تہِ پھٕٹرو نہٕ کینٛہہ آیزن بی فا آی نہ زہب زہر پس کوٚت گٔے پوش یُس یہِ از زہر چھُ الف لام سۭتۍ یہِ از زہر آمُت وَننہٕ تہٕ یہِ چھُ مُراد جِنس یعنی جِنس سورُے کیاہ چھُ یِتھ پٲٹھۍ وٕچھو تُہۍ سورُے بکرہس منٛز وَنان یِمن تہٕ موسیٰ علیہ السلامس وَنان کٲم ان البقرۃ تشابہ علینا ان البقرۃ تَتہِ چھُنہٕ بکر مُراد دانٛد کینٛہہ سُہ کیاہ چھُ مُراد جِنس یعنی گاوَن ہُنٛد جِنس یُس چھُ ییٚتٮ۪ن وٕچھان چھِ أسۍ ییٚتٮ۪ن یعنی اَتٮ۪ن چھِ أسۍ وَنان کہِ سُہ اَصٕل جِنس یِمن فاین صحبس زہر کوٚت گٔے پوش أسۍ چھِنہٕ وَنان اکھ پوش کینٛہہ أسۍ چھِ وَنان کوٚت گٔے پوش جِنس سورُے حل سرا کا لِسُن کیاہ ژوٗر کرا ژوٗرن حل اخذا جِنُن کیاہ نِوا جِنن گوٚو اَتٮ۪ن چھِ وٕچھان أسۍ یہِ کَتھ کہِ اَتہِ وٕچھ اَسہِ اَتھ یعنی اَتھ درس اَندَر اَتہِ وٕچھان چھِ أسۍ یہِ لم یہِ چھِ اَتھ مُضارِس بَناوان کیٛاہ مجزوٗم اور اگر اَتھ مُضارِس آسہِ پٔتۍ کِنۍ نوٗنہِ اعرابی سُہ نوٗن کیٛاہ چھُ گژھان تَتھ سُہ چھُ گِران یعنی جزمہٕ بجاے گِرِس تمریٖن اَکھ البابُ مفتوٗحُن دروازٕ چھُ کھُلہٕ اَتہِ چھِ پَتہٕ لایسَس پٮ۪ٹھ یہِ وٕچھ اَسہِ پَتہٕ کُن یُس یہِ لایسا چھِ یہِ کَمِچ بیٚنہِ چھِ
کانش بی یعنی ات پٹھ کان اچھ مبتدا تہ خبر پٹھ داخل گسان مبتدا چھ مرفوع روزان مگر خبر چھ منصوب بنا تی وچھ اچھ پکو کان اس چھ کیا گسان یس خبر آسان روزان کیا منصوب سروجے منصوب یعنی تاتی زبر چھ اس اچھ منصوب بنا زبر نہ چھ ضروری ہمی زبر س کی ات پٹھ چھ اچھ تہ مگر ات پٹھ چھ اس بہ یتن نکا کہ لائس اچھ امیش بین لائس اچھ امیش وچ فرق کی چھ یت اس کان اچھ کان اوستن ماضی یا تمی ماضی کان تہ سی کان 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 تا کان ون کان تہ اس یتھ اس گس جملہ اس نس پر داخل مبتدا خبر پر خبر بنائس منصوب تہ یا تمی مضارع اس کان مضارع یکون تکون یس تہ بنی کان مضارع اس تہ کیسو یم یا امر ان کون مثلا کون مؤدبا یعنی کون انت انت اش مبتدا سوچ مر چھپ بان س مؤدبا یعنی تاتی پتہ کیا منصوب خبر و امر کی کرتی لائسا گژھ تو جواب تھاون لائسا چھ جامد فعل لائسا یس چھ ات نہ چھ مضارع یوان نہ امر لائسا اس نہ چھ نشما مضارع نشما تیل کیا یوان خالیا ماضی گو لائسا چھ تیوت فعل ات نہ چھ مضارع نہ چھ امر ای خالی ماضی یتن وچھان چھ اس گو ات کہ تی لائسا الباب مفتوحن چھن دروازہ کھول الحجرت واسی اتن کمر چھ وسی لائسا تل حجرت واسی اتن چھن کمر وسی کی انت ساری کن چھک چور لستا بی ساری کن وچھا کن یہ وچھان بی وچھتا یم ساتن مون لستا لستا اسما چھ انتا پانے چھپیت جلستا چھ جلستا مانا کیا چھ انتا جلستا لستا اسما چھ انتا چھپیت سشتران چھ کرے تا سویت لستا آج بس مجھ مون لستا ساری کن کیا بس مون کہ انتا گئے مبتدا سو چھپ تھی مر خبر کس چھ ساری گوی بنی لستا ساری کن چھک نہ ژٕ ژور مگر أسۍ وٕچھان یُس یہِ لایسا چھُ لایسا چھِ خبرِ پٮ۪ٹھ چھِ گژھان بِتہِ دٲخل کیٛاہ چھِ گژھان تمہِ ساتہٕ وَنان چھِ أسۍ وٕتٮ۪ن لستا بِساری کِن تو چور نہیں ہے مانے شاہ کا فرق گژھان مثلا اگر لستا ساری کن لستا بی ساری کن مانا شاہ کا فرق گژھان مانا شاہ فرق ایت گو تو چھکن ژور ایت گو تو چھکن ژور یات من چھ تو چھکھے نہ ژور تاکید یعنی بی سر چھ گژھان کیا پد اتھ منس مانا اس منس گژھان زور پد توے چھ الیس اللہ بی احکم الحاکم نہ تو الیس اللہ احکم الحاکم احکم اس یہ زبر الیس اللہ بی احکم اللہ ہے نہیں ہے یعنی اس منس کیا زور زور گژھان تاکید پد گو تم خطر چھ بی یعنی چھ زور تا اتمان اس منس تو مگر نہ چھ کیا ات پر چھ ظاہری باسان یعنی کنی اور پتہ چھ پتہ کہ یم ساتھ لستا چھ یم ساتھ ساری کن خبر اس یس منسوب مگر ییٚلہِ بیٚیہِ گوٚو دٲخل یہِ چھُ یوٗت کٔوی کہِ یہِ ترٛایہِ اَتھ زیر یہِ تھاونہٕ منصوٗبہ کینٛہہ گوٚو سُہ چیٖز گوٚو اَتھ بِسہٕ لستا بہِ ساری کِن گوٚو اگر اَتٮ۪ن کانٛہہ وَنہِ دَپہِ ہے لستا ہسا چھُ تہٕ ساری کَن چھِ خبر مُبتدا کوٚت گوٚو أسۍ چھِ دَپان مُبتدا چھِ انتا مُبتدا چھِ انتا چھُپِتھ أتھۍ منٛز انتہِ ساری کَتُن ژٕ چھَکھ ژوٗر لستہِ بہِ ساری کَتِن ژٕ چھَکھ نہٕ ژوٗر انا ساری کُن بہٕ چھُس ژوٗر انا لستہٕ بہِ ساری کِن بہٕ چھُس نہٕ ژوٗر لایسا بہِ ساری کَے یہِ چھِ اصلی ساری کانہِ زٕ ژور ییٚلہِ بِس زیر پے یُس مُسنا آسان چھِ اتھ ووٚن اسہِ زیر پیتن یا زبر پیتن اتھ صوٗرتس منٛز کیاہ بنہِ الف تہٕ نوٗنس بنہِ یا تھوٚن گوٚو ییٚتٮ۪ن وٕچھان چھِ أسۍ لایسا بہِ ساری کَے حمزٕ چھِنہٕ ژوٗر
لَيْسُ بِسَارِكِينَ سَارِكُونَس بَنَات کیا یہ جمع مذکر سالم ات چھ ام سات اش یعنی واو تو نون ام سات مرفوع حالت ام سات ات منصوب یا مجرور حالت میں تات چھ بنات ام سات یا مثلا مؤمنون مؤمنین گو لَيْسُ جمع لَيْسُ بِسَارِكِينَ چھن ہم چور لَيْسَ تَا بِسَارِكَتَيْن چھن ہم مانس چور لَسْنَ بِسَارِكَاتِن چھن ہم سرے مانس چور لستما بسارکین تو چھون چور لستم بسارکین تو سری چھون چور لستما بسارکتین تو از ماننس چھون چور لستن بسارکاتین تو سری ماننس چھون چور لسنا بسارکین چھن از چور سارکین چھن شت مسن پتہ لسنا بسارکین از چھن چور یعنی ہوتن از از ایتن کیا چھن از سری کیا ساری کون اس جمع مذکر ساری ات بنا ساری کی لسنا بی ساری کتائی چھن اج زت مانس سور پت گوی چھن پر لسنا بی ساری کاتن چھن اج سرے منس سور تکیا جا اش پشان جسی لسنا چھو ات پر اش پشان مثلا اش پشان جلسنا یہ جلسنا پشان چھے اشی اشی چورو بدل ایمان کنی اشی ایمان دون مذکران قدر تھے جلسنا اج زت بیچ اس مونس بیچ اس سری مذکر بیٹ اس سری مون اس چورن کتے وچ اس چورن کتے شکو نہیں وے تم چھن تاوے اس تن کی اتن چھن تاوے ان پر لسنا بیسار اتن ان مجھے بیسار کتے ایم پر چھن چھ لسنا بیسار کا جمع تھوندا ایم پر تمرین دیم ہوا یکتب وچ لکھان ہوا لام یکتب ہن لکھ نکی یہ بنائی ماضی بے دی لام کیا پکی ان اجازت ہیا تکتب ہو مانس لکھان ہیا لام تکتب ہی مانسن لکھ نکی انت تکتب چھک لکھان انت لام تکتب چھ لکھت نکی انت تکتبین چھک لکھان انت لام تکتبی چھ لکھت نکی اس مانس آت ویڈاو نون انا اکتب بشوس لکھان انا لام اکتب میں لکھ نکی کتابا ہم لکھ یکتب ہو چھ لکھان یا لکھے پچ ما کتابا یل ما کو اتن دخل ات کر نکی ما کتابا ہم لکھ نکی مگر تتھی ہو چھ اگر مضارع سے ایمان آج بناون تیل چھ لام کرن دخل بیت پت کی جزم لام یکتو ہم لکھ نکی گو ما کتابا تو لام یکتو بشن مانس پر مگر سہولت اچھ سہولت چھ کی مضارع بنیا لام سے ات کہ کی یہ گسی کیا یہ کر ماجک مانا بے نکی گسی لا یکتوب کچھ نہ لکھان کی یا لکھ نکی ٹھیک ہم پچ تمرین ترے احضرت تلمیزو یہ احضرت فیلو حجر کر شاگردن کتابن کیا چیز کرن حجر کتاب یحضر تلمیزو کتابن حجر چی کران شاگرد کتاب احضر الکتاب کارچ حجر کتاب احضر ہم کر حجر ما احضر ہم کرن حجر یحضر خوش حجر کران لم یحضر ہم کرن حجر بے گواتی لم سے لا یحضر خوشن حاضر کران یا ہو کین حاضر کوئی چھوچان اس اپن چھ اس یعنی کات کے لام کیا اس کران ات مزارس تا ام پات چھ اس کات کے کی اذن یعنی ام تمرین چھ ات مز چھ اس لایسا کیا معاملہ چھ تا کیا اس کران تا بے وشت احزار اس مزید فعل چھ تا ہزار اس مز حمزہ گوم چھ زے تا ات مزید فعل اس کت کو چھ مزارہ تا ام کت کو چھ امر بے ام کت کو چھ مصدر